بیا، أسۍ ٲسۍ نا ٹھیٖک پٲٹھۍ تٔمِس پننہِ بیٚنہِ سۭتۍ۔ فِکرے نہ چھُنہٕ تران زِ اَسہِ کٕہٕنٛز نظر لٔج بیٚیہِ 20 ؤری بعد۔ 20 ؤری بعد کٕہٕنٛز نظر لٔج اَسہِ بارنٮ۪ن زِ أسۍ گٔے بیٚیہِ ژھٮ۪نہٕ اَکہِ لَٹہِ۔ أسۍ ٲسۍ نا ٹھیٖک آسان؟ سۄ ٲس نا اَسہِ تھاوان بَتہٕ رٔنِتھ، پَلو چھٔلِتھ، بِستَر ٲس تھاوان ترٛٲیِتھ، بانہٕ ٲس چھَلان، سانہِ خٲطرٕ ٲس کھٮ۪ن چٮ۪ن تیار کران۔ مگر اچانکٕے کیٛاہ گوٚو؟ کُس شرٛاپ لوٚگ بیٚیہِ سٲنِس یَتھ رِشتَس، کُس شرٛاپ لوٚگ بیا؟ تِمو پوشو ییٚلہِ تھپھ کٔر اَسہِ، تَتہِ پٮ۪ٹھ نہ روٗد نہٕ کِہیٖنۍ تہِ ٹھیٖک۔ توتہِ ہا ٲسۍ أسۍ تٔمِس بیٚنہِ تَمہِ پَتہٕ یور یِوان تہٕ وٕچھان، مگر سۄ ہا گٔے وۄنۍ بیٚیہِ غٲب، سۄ نہ چھَنہٕ ییٚتہِ بیٚیہِ کِہیٖنۍ۔ کَرو کیٛاہ تہٕ گژھو کوٚت تہٕ ژھارون کَتہِ؟ 3 رٮ۪تھ گٔے اَسہِ آز تٔمِس ژھاران، مگر کُنہِ چھَنہٕ سۄ نٔنۍ، کُنے چھَنہٕ سۄ نٔنۍ یِوان اَسہِ۔ اہن میانہِ بایا، ژٕ ہا چھُکھ وَنان حقیٖقت۔ ترٛیٚیِم رٮ۪تھ تہِ ہا ہیوٚتُن وۄنۍ نیرُن تہٕ ژوٗرِم رٮ۪تھ ہیوٚتُن اَژُن، مگر تٔمِس سانہِ بیٚنہِ ہُنٛد نہ چھُنہٕ کانٛہہ تہِ نیب نِشان۔ أسۍ ہا ٲسۍ پٔزی روزان ٹھیٖک۔ خوٗن ہا ٲس سۄ پَنٕنۍ اَسہِ خوٗن، مگر اَسہِ نہ اوس نہٕ زِندگی منٛز زانٛہہ تہِ مِلیومُت محبت۔ تٔمۍ ہا رٔچھ اَسہِ تَمہِ آیہِ، زَن ہا ٲس اَسہِ پَنٕنۍ موج سۄ پَنٕنۍ موج۔ مگر خبر کیٛاہ گوٚو اَسہِ بیٚیہِ اَسہِ بارنٮ۪ن تہٕ أسۍ گٔیہِ بیٚیہِ ژھٮ۪نہٕ۔ فِکرے نہ چھُنہٕ تران زِ اَسہِ سۭتۍ کُس واقعہ سپدیو بیٚیہِ، اَسہِ پٮ۪ٹھ کُس شرٛاف لوٚگ، کَمہِ دۄہُک شرٛاف چھُ اَسہِ پٮ۪ٹھ لوٚگمُت۔ میانہِ بایو، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی، مےٚ ہا گوٚو احساس زِ بہٕ کۭژاہ ٲسَن سۄ پَنٕنۍ بیٚنہِ ستاوان۔ سانہِ موٗجوٗب ٲس سۄ ییٖژاہ کٲم تہِ کران، مگر بہٕ اوسُس تٔمِس تَمہِ پَتہٕ تہِ وَنان زِ چانے وجہ سۭتۍ گٔے سٲنۍ زِندگٲنی تباہ۔ تُہۍ وٕچھِو، تُہۍ کوٗتاہ چھِو وٕنہِ تہِ تُہُنٛد اِنتظار کران، مگر بہٕ اوسُس وٕنہِ تہِ تُہٕنٛدِ باپَتھ وَنان بُرٕ تہٕ بَلہٕ۔ مےٚ دیٖزیو معٲفی، مےٚ گوٚو وۄنۍ احساس زِ ٲخٕر بیٚنہِ چھِ بیٚنے آسان تہٕ أسۍ چھِنہٕ تٔمِس بیٚنہِ ہِنٛدِ بغٲر بِلکُل تہِ کِہیٖنۍ۔ سٲنۍ زِندگی نہ چھَنہٕ ژھۄٹَس برابر تہِ وٕنکٮ۪س کِہیٖنۍ تٔمِس بیٚنہِ بغٲر۔ مےٚ دیٖزیو معٲفی میٛانہِ بایو، مےٚ گٔیے سۄ غلطی۔ مےٚ نہ اوس نہٕ حقیٖقت یِوان أچھَن برونٛٹھ کُن کِہیٖنۍ۔ مےٚ ہا اوسُم پیوٚمُت بٕذٲتی أچھَن پٮ۪ٹھ پردٕ۔ وۄنۍ ہا دیٖزیو وۄنۍ معٲفی، بہٕ ہا چھسو اَتھٕ زٕ گٔنٛڈِتھ منٛگان معٲفی۔ بہٕ اَکہِ لَٹہِ مِلہِ ہا نہ سۄ بیٚنہِ، بہٕ منٛگہٕ ہا تٔمِس تہِ معٲفی۔ پَتہٕ روزہاو سٲری یَکجاہ بیٚیہِ یِتھ کٲٹھۍ آسان ٲسۍ۔ میٛانہِ بایا، ژٕ ما منٛگ معٲفی بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ اَدٕ ہا ستٲوتھن ژےٚ سۄ بیٚنہِ واریاہ زیادٕ۔ ژےٚ آوٕے نہٕ أتھۍ زِ سۄ کۭژاہ کٲم ٲس کران۔ مگر ژٕ ما منٛگ معٲفی بِلکُل تہِ کِہیٖنۍ۔ أکِس اِنسانَس اگر پوٗرٕ دِلہٕ سۭتۍ احساس گژھِ نا زِ تٕہٕنٛز غلطی چھِ، پَتہٕ مانہِ سُہ پَنٕنۍ غلطی۔ احساس گژھٮ۪س تہٕ ندامت رَٹہِ۔ بوٗزتھا، سُے ہا چھِ بٔڑ بارٕ معٲفی آسان أکِس اِنسان سٕنٛدِ خٲطرٕ۔ ژٕ ما منٛگ معٲفی بِلکُل تہِ کِہیٖنۍ۔ بس ہا تھاوو وۄنۍ أسۍ اُمید۔ اُمید ہا تھاوو زِ سۄ گژھِ اَسہِ مِلٕنۍ اِنشاء اللہ۔ اَسہِ ہا چھُ وۄنۍ دُعا کَرُن۔ بیٚیہِ نہ چھُنہٕ دُعا بغٲر اَسہِ نِش بِلکُل تہِ کٕہٕنۍ تہِ چارٕ تہٕ نہ سامان۔ وۄنۍ اگر اَسہِ تٔمِس بیٚنہِ سۭتۍ کانٛہہ مِلایہِ، سُہ ہا چھُ صرف اللہ تعالیٰ۔ آ بھاے، مےٚ گوٚو احساس، مےٚ گوٚوم احساس زِ بہٕ کوٗتاہ غلط اوسُس، بہٕ کوٗتاہ ٲسَن سۄ پَنٕنۍ بیٚنہِ ستاوان تہٕ سۄ کوٗتاہ محبت ٲس اَسہِ ترٛٮ۪نؤنی بارنٮ۪ن سۭتۍ کران۔ مگر مےٚ آو نہٕ زٕہٕنۍ تہِ یہِ اَتھِ کِہیٖنۍ۔ چھِنہ دَپان، ییٚلہِ کانٛہہ پننہِ جسمُک تان ژھٮ۪نہٕ چھُ گژھان یا پنُن کانٛہہ جانان ژھٮ۪نہٕ چھُ گژھان، تیٚلے چھُ تُہُنٛد احساس اِنسانس سپدان۔ تی ہا سپدیو مےٚ سۭتۍ تہِ۔ ییٚلہِ ژےٚ راتھ مےٚ ووٚنُتھ زِ ژٕ وٕچھ سۄ کیٛاہ کیٛاہ ٲس سانہِ باپتھ کران، مےٚ ہا آے نہٕ پتہٕ راتس نِندٕر تہِ کِہیٖنۍ۔ بہٕ ہا اوسُس پتہٕ یی سونٛچان زِ بہٕ کوٗتاہ گۄناہ گار چھُس۔ سۄ بیٚنہِ ٲس محبت دِلہٕ خلوٗص سۭتۍ ٲس سۄ اَسہِ سۭتۍ روزان، مگر بہٕ اوسُس تَمہِ پتہٕ تہِ تٔمِس طعنہٕ آسان دِوان، تٔمۍ سٕے پٮ۪ٹھ اِلزام کھالان۔ مےٚ ہا گوٚوم احساس واریاہ زیادٕ وۄنۍ۔ میانہِ خۄدا صٲبا، یَتھ جنگلس منٛز چھِ مےٚ گۄڈٕنِچ لٹہِ وٕچھمٕتۍ کُنہِ جایہِ وٕچھمٕتۍ یِم گُلہِ آفتاب پوش یِتھ کٲٹھۍ لٲنہِ لٲنہِ۔ یِم چھِ سیوٚدُے زن چھِ یِم لٲنہِ پکان۔ میانہِ خۄدا صٲبا، یِم ٲسۍ نہٕ ییٚمہِ برونٛٹھ زٕہٕنۍ تہِ ییٚتھس کِہیٖنۍ، مگر آز اچانک یِم پوش، مےٚ باسان اَسے چھَنہٕ نظر پیٚمٕژ کِہیٖنۍ۔ مگر یَتھ جنگلس منٛز کُس وَوِ ہا یِم گُلہِ آفتاب پوش؟ مےٚ چھُ باسان یِم چھِ سانے بیٚنہِ تھٲومٕژ نِشٲنی ییٚتھس۔ تٔمِس چھِ ٲسمٕژ پَے زِ بہٕ گژھٕ پننٮ۪ن بٲین نِش ژھٮ۪نہٕ۔ اَمہِ موٗجوٗبن چھِ مےٚ باسان تٔمۍ تھٲومٕژ نِشٲنی۔ تٔمِس چھِ ٲسمٕژ پَے میٲنۍ بٲے یِن مےٚ ژھارنہِ۔ تٔمۍ چھِ تھٲومٕژ نِشٲنی زِ ییٚلہِ تِم یِن تہٕ تِم وٕچھن، تِم وٕچھن تہٕ تِم یِن مےٚ ژھاران ژھاران۔ مےٚ باسان چھُنہ صلاح بہٕ وَنہٕ بارنٮ۪ن دۄن، بہٕ وٕچھِ تِم کیٛاہ وَنَن، تِم کیٛاہ راے دِن اَتھ مُتعلِق۔ مےٚ باسان یَپٲری مِلہِ اَسہِ وَتھ، یَپٲرۍ اَسہِ پَنٕنۍ بیٚنہِ مِلہِ تہٕ أسۍ تہِ گژھو ییٚمہِ جالہٕ منٛز آزاد۔ واے میٛانہِ خۄدا صٲبا، آز گٔے یِم ترٛےٚ رٮ۪تھ پیٛاران تِمَن بارنٮ۪ن۔ وَنہٕ کٔمِس میٛانہِ خۄدا صٲبا، ژےٚ بغٲر کٔمِس باوَے؟ آز گٔے یِم ترٛےٚ رٮ۪تھ تِمَن پنٛنٮ۪ن بارنٮ۪ن پیٛاران، مگر نٔنۍ چھِنہٕ کُنے۔ کُنے گٔے نہٕ نظرِ۔ پنٕنۍ کِنۍ تھٲیومکھ نِشٲنی تہٕ تتھ وتہِ پٮ۪ٹھ، یپٲرۍ یپٲرۍ بہٕ تٔمۍ بادشاہن نِیَس۔ پنٕنۍ کِنۍ ترٛایوم تتھ منٛز سُہ گُلہِ افتاب بیول تتھ وتہِ۔ مےٚ باسیو خبر یِن ما ژھاران ژھاران مےٚ تہٕ لبنم نہ۔ مگر آز گٔے یِم ترٛےٚ رٮ۪تھ، کُنہِ چھِنہٕ نٔنۍ۔ کیٛاہ کرٕ میٛانہِ خۄدا صٲبا؟ بہٕ چھَس دَپان، خبر أسۍ مِلوا بیٚیہِ کِنہٕ نہ مِلو۔ مےٚ باسان، تِہِنٛز زِندگی ما گژھِ تباہ بیٚیہِ اَکہِ لَٹہِ میٛانہِ وجہ سۭتۍ ہمیشہِ خٲطرٕ۔ بہٕ ٲسٕس دۄہَے ٲسٕس ذِمہٕ دار بہٕ تِہِنٛزِ اَتھ تبٲہی پٮ۪ٹھ۔ بیا، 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 تُہۍ ترٛٲیِو یَتھ کُن نظر۔ تُہۍ وٕچھِو، یَپٲرۍ ہا چھِ لٲنہِ صرف لٲگِتھ یِم گۄلہِ افتاب پوش۔ یِم نہ ٲسۍ نہٕ آز برونٛٹھ زٕہٕنۍ تہِ آسان، أسۍ ٲسۍ 20 ؤرِیَن ییٚتہِ روزان یَتھ جنٛگلَس منٛز۔ مگر یُتھُے مےٚ نظر پیٚیہِ نا، مےٚ باسیو دوٗرے زِ یِم لٲنہِ چھِ صرف سانہِ بیٚنہِ درٛامٕژ سانہِ خٲطرٕ نِشٲنی۔ بیٚیہِ نہ ہیٚکہِ ہا نہٕ یہِ کٔرِتھ کٕہٕنۍ تہِ۔ مےٚ باسان، اَسہِ مِلے وَتھ، اَسہِ مِلے وَتھ، اللہ تعالیٰ ہَن ہٲو اَسہِ وَتھ، تٔمۍ ہٲو اَسہِ وَتھ پنٛنہِ بیٚنہِ کُن۔ أسۍ ہا لَبہون وۄنۍ بیٚنہِ اِنشاء اللہ واپَس۔ تُہۍ وٕچھِو، تُہۍ کیٛاہ چھِو وَنان اَتھ مُتعلِق؟ مےٚ ہا ٲسٕم اُمید، پٔزی ٲس مےٚ دِلَس منٛز اُمید زِ أسۍ گژھو نہٕ پنٛنہِ بیٚنہِ نِش ژھٮ۪نہٕ زٕہٕنۍ تہِ۔ اللہ تعالیٰ اگر اَکھ وَتھ چھُنہ بنٛد کَران، مگر بیٛاکھ وَتھ ہا چھُ سُہ کھولان تٔتھۍ سۭتی، بوٗزتھا؟ بوٗزتھا بایا؟ شُکُر ہا چھُ اللہ تعالیٰ ہَس کُن زِ اَسہِ مِلیو کانٛہہ نَتہٕ کانٛہہ چارٕ پنٛنہِ بیٚنہِ نِش واپَس مِلنُک۔ ہیا، ہیا، دوٚپمَے یا لَگہِ بَلاے۔ ژےٚ ہا کوٚرُتھ مےٚ دِل خۄش، بوٗزتھا؟ بہٕ چھُس دَپان، ژےٚ کوٗتاہ اطمینان تہٕ سکوٗن اوسُے دِلَس۔ ژٕ اوسُکھ اُداس آسان، مگر تَمہِ پَتہٕ تہِ ٲسٕے ژےٚ اُمید۔ تَمہِ پَتہٕ تہِ ٲسٕے ژےٚ اُمید برقرار زِ ژےٚ مِلی پَنٕنۍ بیٚنہِ واپَس۔ تیوٗت نہ ٲس نہٕ اَسہِ دۄن بارنٮ۪ن بِلکُل تہِ کِہیٖنۍ۔ وٕچھتا، اللہ تعالیٰ ہا چھُ تٔمۍ سٕے دِوان یُس صبر چھُ کَران تہٕ بیٚیہِ یُس اُمید تہٕ یقیٖن چھُ تھاوان۔ ٲخٕر مِلے یی ژےٚ وَتھ۔ ٲخٕر ہا مِلے یی ژےٚ وَتھ۔ پوٚز ہا ووٚنُتھ ژےٚ زِ اللہ تعالیٰ اگر اَکھ وَتھ چھُ بنٛد کَران، سُہ ہا چھُ بیٛاکھ وَتھ آسان تٔمۍ گۄڈَے تھٲومٕژ کھوٗلِتھ۔ یہِ نہ چھُنہٕ اَسہِ یِوان پرٛزناونہٕ کِہیٖنۍ۔ یہِ ہا چھُ اَسے آسان پردٕ پیوٚمُت یِمَن أچھَن پٮ۪ٹھ زِ أسۍ چھِنہٕ ہٮ۪کان پرٛزنٲوِتھ وَتھ بِلکُل کِہیٖنۍ۔ دوٚپمو ہا بایو، جنگل تہِ مۄکلیو تہِ، تِم پوش تہِ مۄکلے یوٚتتھٕے تام۔ یوٚتتھٕے تام ٲسۍ تِم پوش، تِمن پوشن ہٕنٛز لٲن ٲس یوٚتتھٕے تام جنگلہٕ پٮ۪ٹھ سپدان۔ مگر ییٚمہِ پتہٕ چھِ بس، ییٚمہِ پتہٕ چھُ بیٚیہِ مُلکُک اکھ محل خانہٕ یُس تۄہہِ أتھۍ چھُو یِوان۔ ییٚمہِ پتہٕ نہ چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ۔ مےٚ ہا باسان زِ سٲنۍ بیٚنہِ ما چھِ ییٚتھۍ محل خانس منٛز، سۄ ما چھِ کٲنٛسہِ محل خانٕکۍ کٲنٛسہِ مٔہنی یا کٲنٛسہِ مستوٗرات نِمٕژ یور۔ تِمن ما آسہِ باسیومُت زِ سۄ چھِ کُنسٕے زٔنِس تتھ جنگلس منٛز تہٕ تِمو ما آسہِ سۄ أنمٕژ یور۔ بوٗزوا، وۄنۍ پیٲرِوٕ ییٚتھی یتھ کُلِس پٮ۪ٹھ، روٗزِوٕ سایڈس کُن یتھ کُلِس پٮ۪ٹھ۔ أسۍ ہا کرو انتظار، أسۍ ہا وٕچھو زِ سٲنۍ بیٚنہِ ما نیرِ نٮ۪بر۔ بوٗزوا، بِہِو ییٚتھس آرام سان یتھ کُلِس نِش، مہ ہیٚیِو ٹینشن، انشاء اللہ مِلہِ اَسہِ پنٕنۍ بیٚنہِ۔ دوٚپمَے میٛانہِ بایا، چٲنۍ کَتھ ہا ٲس حقیٖقت زِ پوش ٲسۍ برابر جنگلہٕ پٮ۪ٹھ ٲسۍ برابر پوش یَتھ محل خانَس تام تہٕ ییٚتہِ پٮ۪ٹھ ٲسۍ ختم گژھان۔ مگر میٛانہِ بایا، ژٕ وٕچھ اَسہِ کوٗتاہ ٹایم پیور ییٚتھَس۔ صُبح پٮ۪ٹھ شام تام ہا ووت اَسہِ ییٚتھی پیٛاران۔ دۄہ تہِ ہا لوسیو اَسہِ ییٚتھۍ کُلِس پٮ۪ٹھ، مگر اَتہِ نہ گٔے نہٕ اَسہِ پَنٕنۍ بیٚنہِ ذرا بر تہِ نظرِ بِلکُل تہِ کِہیٖنۍ۔ اہن، ٲخٕر کۭتِس ٹایمَس پیٛارو اَسہِ تہٕ أسۍ ژھارہون پَنٕنۍ سۄ بیٚنہِ۔ مےٚ ہا باسان سۄ مِلہِ نہٕ ییٚتہِ کِہیٖنۍ۔ سۄ نہ چھَنہٕ ییٚتہِ نٔنی گژھان۔ اہن، اگر سۄ آسہِ ہا، سۄ نیرِ ہا نہ توتہِ نٮ۪بر کُن یا کھسہِ ہا چھَتَس پٮ۪ٹھ ہیوٚر کُن۔ مگر سۄ نہ گٔے نہٕ اَسہِ نظرِ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہا باسان زِ اَسہِ پَزِ وۄنۍ نیرُن۔ اَسہِ پَزِ نیرُن، کیٛازِ شام ووتُن، شام ہیوٚتُن واتُن، اَسہِ پَزِ پنٛنٮ۪ن عٲلٮ۪ن نِش واپَس گژھُن۔ بوٗزتھا؟ میٛانہِ بایا، ژٕ چھُکھ وَنان پوٚز، مگر ٲخٕر اوس نہ اَسہِ پیٛارُن تہِ ییٚتھَس۔ وۄنۍ زَن نیرِ ہا سٲنۍ بیٚنہِ نٮ۪بر۔ اہنہٕ، بہٕ چھُس مٲنِتھ زِ ژٕ چھُکھ وَنان حقیٖقت۔ مےٚ تہِ ہا گوٚو دِل وۄنۍ یِہوٚے رنجیٖد ہیوٗ۔ صُبحٲے پٮ۪ٹھ ہا ووت پیٛاران، مگر بیٚنہِ نہ درٛایی نہٕ ییٚتہِ نٮ۪بر۔ خبر کَتہِ چھِ سۄ، وۄنۍ کَتہِ ژھارون؟ وَلہ، کینٛہہ نہ چھُنہٕ، أسۍ ہے نیرو واپسٕے۔ مےٚ باسان سۄ چھَنہٕ ییٚتہِ کِہیٖنۍ تہِ۔ پوٚز ہا چھُکھ ژٕ وَنان، یہِ اوس مےٚ باسان میونُے وہما اوس یہِ زِ سۄ آسہِ ییٚتہِ۔ أسۍ ہا نیرو واپسٕے۔ پٔکِو، پٔکِو میٛانہِ بایو، أسۍ ہا نیرو واپسٕے پنٛنٮ۪ن آلٮ۪ن منٛز، وۄنۍ ہا گوٚو ژیر۔" وزیٖر، دوٚپمو حظ، کیٛاہ حظ دٔلیٖل تٔمِس مستوٗرات ہٕنٛز کیٛاہ حظ دٔلیٖل؟ کتھا وتھا چھِ حظ کینٛہہ کران؟ کینٛہہ ووٚننو حظ پانس مُتعلق کِنہٕ بِلکُل تہِ نہٕ کِہیٖنۍ؟ ہاں، تۄہہِ کریوا تٔمِس سۭتۍ پتہٕ کتھ؟ اہن حظ بادشاہ سلامت، مےٚ حظ کرے تٔمِس سۭتۍ کتھ، مگر تٔمۍ نہ حظ دیُت نہٕ تورٕ کٕہٕنۍ تہِ جواب۔ مےٚ حظ باسان، سۄ چھَنہٕ چاہان کٲنٛسہِ تہِ أکِس سۭتۍ کتھ کرٕنۍ، تہٕ نتہٕ ما چھُ تٔمِس زَنہٕ گرِ پٮ۪ٹھے یہِ پرٛابلِم زِ سۄ چھَنہٕ ہٮ۪کان کتھ کٔرِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ وۄنۍ حظ تھٲو مےٚ تُہٕنٛدِس خدمتس پٮ۪ٹھ اکھ مستوٗرات، اکھ داے حظ تھٲو مےٚ محل خانٕچ تُہٕنٛدِس خدمتس پٮ۪ٹھ۔ مےٚ حظ دوٚپ، أہُنٛد یتھ محل خانس منٛز گژھِ نہٕ کٲم کرُن مُنٲسِب کِہیٖنۍ، بوٗزوا؟